وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ ییٚتٮ۪تھ حظ، یَتھ چھِ اَکھ جاے ناو، یَتھ زَن ناو چھُ مہاٹ آرٹ گیلری۔ تہٕ ییٚتٮ۪تھ چھِ أسۍ مُنعقد کران وٕنکیٚنَس، چھِ ایامِ اربعین یِنہٕ وٲلۍ۔ تہٕ تٔتھۍ مُناسبتَس منٛز چھِ أسۍ کران آز ییٚتٮ۪تھ ایگزِبِشن، یَتھ منٛز زَن فوٹوگرافی چھِ، کیلیگرافی چھِ، پویٹری چھِ، تہٕ بیٚیہِ چھُ آرٹ تھرٛوٗ أسۍ کران ٹرٛبیوٗٹ ٹُو the, یِمَن زَن وَنان چھِ شہدائے کربلا، امام حسین تہٕ شہدائے کربلا۔ یِمن کیلیگرافی منٛز چھُ گۄڈٕنِچ چیٖز چھُ تۄہہِ آرٹ، یُس زَن پَنٕنۍ پَنٕنۍ مُختٔلِف طریٖقہٕ، کیلیگرافی منٛز، کٲشِر منٛز، اِلسٹریشنَس منٛز چھُ، مُصنِفَن منٛز، مطلب، تصویٖر سازَن منٛز، مذہبی مقامات چھِ، تصویٖر کٔشی کٔرمٕژ پننہِ پننہِ فنُک مُظٲہرٕ کرنہٕ خٲطرٕ۔ اَمیُک کِتھ کٔنۍ چھُ شوق لوٚگمُت؟ تقریٖباً، یہِ چھُ آز ووت اَسہِ، آز چھُ اَسہِ لگ بگ دٔہِم ؤری۔ 2012-13 منٛز کوٚر اَسہِ گۄڈٕنیُک ایگزِبِشن ایز اے سٹوٗڈنٛٹ، ییٚمہِ وِزِ بہٕ اوسُس۔ تہٕ تَتہِ ٲس اَسہِ لۄکٕٹ اَکھ سٹوٗڈنٛٹ کمیونِٹی، تہٕ اَسہِ کوٚر گۄڈٕنیُک مُنعقد اَکھ محرم، یَتھ زَن وَنو واقعہ کربلاہَس پٮ۪ٹھ کوٚر اَسہِ اَکھ آرٹ ایگزِبِشن، یُس زَن یوٗنیورسٹی ہٕنٛدِس اقبال لایبریری ہٕنٛدِس لانَس منٛز کوٚر۔ سُہ اوس گۄڈٕنِچ پھِرِ ایز اے سٹوٗڈنٛٹ، تہٕ تَمہِ پَتہٕ ووت اَسہِ ریگوٗلرلی کران یہِ اِنِشیٹِو۔ تہٕ یوٗنیورسٹی منٛز تہِ کوٚر، یوٗنیورسٹی نٮ۪بر تہِ کوٚر، اِوٕن یُتھُے کووِڈ حالات ٲسۍ، سورُے اوس کمپلیٖٹلی، ٲسۍ نہٕ ہٮ۪کان اَکھ أکِس نِش گٔژھِتھ تہِ۔ تَمہِ وِزِ تہِ کٔر اَسہِ کوٗشِش کہِ گَرَن منٛز کَرو، گَرَس منٛز کوٚر اَسہِ مُنعقد 2020 منٛز ایگزِبِشن، تہٕ یِہُس چھُ آمُت یَتھ پراپر گیلری منٛز، یۄس زَن اَکھ مشہوٗر gallery, one of the oldest in the Asian subcontinent، تقریٖباً 110 ؤری چھِ ییٚتہِ مہاتاہَس گٔمٕتۍ یَتھ بنٛڈَس پٮ۪ٹھ۔ تہٕ ییٚتہِ چھُ فوٹو سٹوڈیو تہِ تہٕ گیلری تہِ چھِ۔ تہٕ یہِ گیلری چھِ یِوان یوٗز کرنہٕ ڈِفرنٛٹ ایگزِبِشن، تہٕ یِہُس ووت اَسہِ یہِ خیال کہِ ییٚتہِ کرو مُنعقد ایگزِبِشن۔ تہٕ یہِ چھُ تقریٖباً أکِس ہفتَس چلہِ یہِ، تہٕ کانٛہہ تہِ ہیٚکہِ وِزِٹ کٔرِتھ۔ تہٕ یہِ چھُ اَکھ ٹرٛبیوٗٹ شہدائے کربلا تہٕ امام حسین علیہ السلام۔ بیٚیہِ چھُ بڑٕ چھُ شوق تہِ چھُ، آز تۄہہِ ووٚنوُ واریاہ اَصٕل کران تہٕ یِم چیٖز کران، یہِ چھِ أکِس جایہِ پٮ۪ٹھ یا بیٚیِس جایہِ پٮ۪ٹھ۔ اَمیُک کیٛاہ پیغام کیٛاہ چھُو تُہۍ یَژھان دیُن لوٗکَن تام، کیٛاہ پیغام چھُو تُہۍ یَژھان واتناوُن؟ یہِ کہِ اَکھ میسیج کربلا کیٛاہ چھُ ایکچُولی، تہٕ کٔشیٖرِ منٛز کِتھ پٲٹھۍ چھُ یِوان محرم ایام مناونہٕ، تہٕ تَتھ مُتعلِق اَکھ سُہ اَکھ ایکسچینج اَکھ لُکَن ترٛاوٕنۍ، یَتھ وَنان چھِ دروازٕ یَلہٕ ترٛاوٕنۍ، ؤلِو سا وٕچھِو سا، یِیِو سا، کیلیگرافی کیٛاہ چھُ ییٚتہِ، فنِ مثلاً یَتھ وَنان چھِ خطاطی ٲس ہیوٚتمُت کَم گژھُن۔ مگر یِم ییٚلہِ یُتھُے پلیٹ فارم چھُ یِوان دِنہٕ ماہِ رمضانَس منٛز یا محرمَس منٛز یا میٖلادَس منٛز، یُتھُے کران چھِ یِم ایگزِبِشنٕز، تَمہِ سۭتۍ چھُ اَکھ یُس لۄکُٹ بَچہٕ آسہِ، ییٚمِس زَن شوق آسہِ کیلیگرافی یا باقٕے چیٖز کَرُن، تٔمِس چھِ یِم پلیٹ فارم بَنان، سُہ ہٮ۪کان چھُ کٔرِتھ۔ تہٕ ییٚتٮ۪تھ چھُ اَکھ سُہ ٹرٛبیوٗٹ ہٮ۪کان، یُس نہٕ مرثیہ ہیٚکہِ پٔرِتھ، یُس نہٕ نوحہ ہیٚکہِ پٔرِتھ، تٔمِس چھُ اَکھ پَنُن الگ اَکھ فنوٗن آسان، یَتھ زَن وَنو کیلیگرافی، سُہ چھُ ہٮ۪کان قلمہٕ ذٔریعہٕ ٹرٛبیوٗٹ کٔرِتھ۔ بیٚیہِ چھُ، وۄنۍ چھُ تِم، سُہ چھُ وَنان، مطلب، سُہ ووت یہِ یِتھ کٔنۍ، أسۍ چھِ یَژھان کیٛاہ یِمن زَن پننہِ فنُک مُظٲہرٕ یَتھ منٛز کوٚر، کیٛاہ تِمو ہیوٚکا اَتھ سۭتۍ یُس زَن پیغام واتناوُن اوس، تِمو ہیوٚکا تَتھ سۭتۍ اِنصاف کٔرِتھ؟ سُہ چھا برابر چھا تِم تَتھ پٮ۪ٹھ کِنہٕ؟ ییٚتٮ۪تھ چھُ، تُہۍ وٕچھِو، اگر کیلیگرافی منٛز تہِ وٕچھِو تُہۍ، کینٛہہ حدیٖث شریٖف چھِ یِم زَن پرٛافٹ سٕنٛدۍ سۭتۍ چھِ یِوان وابستہٕ کرنہٕ، یا کینٛہہ شاعر یِم زَن پویٹ چھِ ایکراس گلوب ؤتھمٕتۍ، اُردوَس منٛز یا فارسیَس منٛز، تِم ہیٚکِو تُہۍ ییٚتٮ۪تھ وٕچھِتھ۔ یِتھ کٔنۍ أسۍ وَنان چھِ، انسانوں کو دیدار ہو لینے دو، ہم کون پکارے گی ہمارے حسین، جوش ملیح آبادی سُنٛد۔ تَمیُک تہِ ہیٚکِو تُہۍ کیلیگرافی ڈِپِکٹ کٔرِتھ وٕچھِتھ، اَکھ پیٖس چھُ ییٚتٮ۪تھ۔ یا مےٚ نَکھٕ چھُ ییٚتٮ۪تھ وٕنکیٚنَس اَکھ، ییٚتٮ۪تھ چھُ پَتھ کَنہِ اَسہِ، یہِ چھُ ایبسٹریکٹ آرٹ، مگر یِمَن تہِ گوٚمُت چھُ عاشورہ دوران اَکھ پَنُن ایکسپیٖریَنس۔ یِم ٲسۍ یہِ عاشورہ دۄہَس کران، آرٹِسٹ ہیٚکہِ بیٚیہِ ؤنِتھ کہِ یِمَن کِتھ پٲٹھۍ سَپدیو یہِ کہِ ایکسپیٖریَنس کہِ بہٕ کَرٕ یا حسین، یُس زَن کہِ اَکھ ایبسٹریکٹ اوس، مگر ایبسٹریکٹَس دِژ یِمو اَکھ کیلیگرافِک لُک۔ سو یِہُنٛد اَکھ ٹرٛبیوٗٹ چھُ تھرٛوٗ کَلرٕز۔ بیٛاکھ سوال چھُ یہِ، تہٕ فیوٗچرَس منٛز تہِ اِنشاء اللہ۔ یُس زَن یِمو آرٹِسٹو یَتھ منٛز شرکت کٔر، یُس زَن پنُن پنُن مُظٲہرٕ کوٚر، تِم کٕم کٕم تعارُف اوس، کٕم کٕم؟ ییٚتہِ چھِ واریاہ معروٗف تریٖن اَکھ، أسۍ وَنو أسۍ سٹوٗڈنٛٹ، أسۍ ہٮ۪کو ؤنِتھ سٹوٗڈنٛٹ تہِ چھِ، آرٹِسٹ تہِ چھِ۔ محمد افضل صٲب چھِ، اشفاق صٲب چھِ، افتخار صٲب چھِ، سٹوٗڈنٛٹ چھِ کینٛہہ، مثلاً اَکھ لۄکٕٹ بٔچی چھِ، تِم چھِ سکوٗل وٕنہِ پَران، ٲٹھمہِ جمٲژ چھِ، فائقہ۔ یا بیٚیہِ تہِ چھِ کینٛہہ کالیج سٹوٗڈنٛٹس یِم زَن واریاہَن ہُنٛد ناو چھُ ذہنَس منٛز چھُنہٕ کٕہٕنۍ کٕم چھِ، مگر تقریٖباً چھِ 10، 12، 15 نفر یِمو زَن رجسٹر چھُ کوٚرمُت۔ صحیح۔ یہِ کۭتِس کالَس یژھان تُہۍ یہِ تھاوُن جٲری؟ تقریٖباً چھُ یہِ اربعیٖن برونٛہہ زٕ ترٛےٚ دۄہ، تقریٖباً اکھ ہفتہٕ چھُ یہِ اربعیٖنَس نکھٕ۔ بیٚیہِ چھُو تۄہہِ یَتھ منٛز کینٛہہ چھُو تۄہہِ بیٚیہِ شٲمِل کَرُن، یُس زَن تاکہِ صحیح۔ اِنشاء اللہ یِہوٚے چھُ کہِ لُکھ کَرَن پارٹِسِپیٹ، لُکھ زانَن کہِ ڈِفرنٛٹ جانر تہِ چھِ، آرٹہٕ ذٔریعہٕ تہِ ہیٚکہِ، فوٹوگرافی ذٔریعہٕ تہِ ہیٚکہِ اَسہِ میسیج واتنٲیِتھ اِنسان، یا تھرٛوٗ پینٹِنٛگ تہِ ہیٚکہِ واتنٲیِتھ میسیج اِنسان۔ یہِ چھُنہٕ ضروٗری کہِ بہٕ کَرٕ ؤربٔلی کانٛہہ آسہِ، کٲنٛسہِ آسہِ نہٕ سُہ تہٕ سُہ ہیٚکہِ پَنٕنۍ فوٹوگرافی تھرٛوٗ کٔرِتھ یا پیغام واتنٲیِتھ۔ مُستقبلَس منٛز کیٛاہ چھُو تۄہہِ، کیٛاہ چھُو تۄہہِ پلان، کیٛاہ چھُو یَژھان یَتھ مُتعلِق؟ پلان چھُ یِہوٚے کہِ توفیٖق گژھِ، توفیٖق گژھِ۔ زیادٕ سے زیادٕ گژھِ عام گژھُن۔ توفیٖق چھُ یِہوٚے کہِ زبردست سُنٛد آسُن۔ تہٕ بیٚیہِ تہٕ بیٚیہِ کَرو یِتھۍ ایگزِبِشَنٕز تہٕ یِم پلیٹ فارمٕز کَرو بیٚیہِ تہٕ بیٚیہِ باقیَن جایَن تہِ، سکوٗلَن کالجَن منٛز تہِ کَرو۔ یَتھ منٛز چھِ کینٛہہ تصاویٖر یِم زَن توٲریٖخ سٕنٛدۍ، کیٛاہ اوس گژھان؟ تَتھ مُتعلِق ؤنِو کینٛہہ۔ تہٕ ییٚتٮ۪تھ چھِ کینٛہہ فوٹوگرافس یِم أسۍ ڈِپِکٹ چھِ کران کہِ عاشورہ پروسیشن کِتھ پٲٹھۍ اوس نیران بلخَس منٛز۔ سُہ چھُ اَسہِ صرف میموریل منٛز بوٗزمُت سانہِ جنریشن۔ مگر ییٚتٮ۪تھ ہیٚکِو تُہۍ فوٹوگراف ذٔریعہٕ وٕچھِتھ۔ گوٚو تَمہِ وِزِ تہِ ٲسۍ فوٹوگرافی اکھ میٖڈیم کہِ یِمو زَن پرٛانیو لُکو کوٚرمُت چھُ ڈاکومٮ۪نٛٹ عاشورہ کِتھ۔ علمِ شریٖف چھُ تَتھ منٛز، یُس أسۍ وٕنکیٚنَس چھِ وٕچھان کَم چھُ۔ علم چھِ یِوان وٕنکیٚنَس وٕچھنہٕ کَم دین۔ جھنڈٕ چھِ أسۍ زیادٕ وٕنکیٚنَس وٕچھان۔ فلیگز یَتھ وَنان چھِ۔ علمَن ہُنٛد رُجحان گوٚو کَم۔ اَٹائر چھُ وٕچھان بلخَس منٛز پَلو، تَتھ چھُ پَنُن اَکھ تٲریٖخی۔ سو تِم تِم چیٖز چھِ، سُہ چھُ اَکھ تٲریٖخی مسلہٕ۔ یِم چیٖز چھِنہٕ، بِلکُل چھِ یِم چیٖز چھِنہٕ۔ بیٚیہِ چھُ بیٛاکھ چیٖز، مطلب، یِم زَن یَتھ منٛز گژھان اَکھ رِوٲیتی اَندازَس منٛز خطا گژھان، یُس زَن اَسہِ تَتھ مُتعلِق کیٛاہ چھُ تُہۍ، مطلب، یہِ چھِ اَکھ مثلاً ییٚتہِ چھُ اَکھ مِلان کیٹَگری زٕ ترٛےٚ کیٹَگری، تِمَن چھُ اَکھ مِلان پلیٹ فارم کہِ تِم کَرَن ایٚکسچینٛج، ڈِفرَنٛٹ آیڈِیاز کَرَن، اِنوویشَنز کَرَن۔ مثلاً یُس پرٛون زمانہٕ اوس، تَتھ سُہ تہِ پَکناوُن، مگر نَیہِ اِنوویشَن یِم زَن چھِ ایٚکراس گلوب، کیلیگرافی منٛز، فوٹوگرافی منٛز، پینٹِنٛگ منٛز اِوٕن، تہٕ تُہۍ کِتھ پٲٹھۍ ہیٚکِو زٕ ترٛےٚ آرٹ فن کٔرِتھ مِکس تہٕ فیوٗجن اَکھ کرٛیٹ کٔرِتھ؟ البتہ مسلہٕ چھُ یہِ پیغام یُس تُہۍ یژھان چھِو، ییٚمہِ کہِ ذٔریعہٕ، نُمٲیِش کہِ ذٔریعہٕ اکھ سٲرسٕے اِنسان سٕنٛزِ اِنسانیت خٲطرٕ کیٛاہ پیغام چھُ یژھان تُہۍ فن کہِ ذٔریعہٕ، یُس تۄہہِ خاص طور ییٚتہِ، تُہۍ کیٛاہ چھِو یژھان پیغام واتناوُن، ییٚمہِ سۭتۍ أسۍ ترٛیٚیِمہِ ذٔریعہٕ یُس زَن یہِ مُنعقد چھُ آمُت کرنہٕ، تہٕ میسیج چھِ یہِ کہِ اِمام حُسین، یُس زَن یوٗنِفاے چھُ کران۔ اِمام حُسین میسیج چھِ میسیج آف ہیوٗمینِٹی، یُس زَن اَسہِ یَتھ نہ وَنان چھِ یوٗنِفاے کران چھُ، یَکھ چھُ بَناوان۔ یہِ چھُنہٕ دِوان تۄہہِ تفرُق ترٛاونہٕ کینٛہہ۔ اِمام حُسین اینرجی چھِ یُس تۄہہِ یوٗنِفاے چھُ کران، تَوَے چھِ أسۍ ییٚتٮ۪تھ سٲری سَمیمٕتۍ کہِ اِمام حُسین میسیج کَرو سپریڈ، تاکہِ یِم زَن تہِ اَسہِ وٕنکیٚنَس مسٲیِل چھِ عالمی لیولہِ پٮ۪ٹھ، وبٲہی لیولہِ پٮ۪ٹھ تہِ چھُ تۄہہِ تَتھ گوٚمُت، تَمہِ نِش دِیِو نجات اَسہِ۔ تَتھ تیُتھُے ہیوٗ رہبر مِلن اَسہِ پوٗرٕ جہانَس منٛز، یُس اَسہِ ییٚمہِ کیوس منٛز کَڑِ۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ شُکریہ، السلام علیکم۔